A'udhu billahi minash shaitanir rajim. Bismillahir Rahmanir Rahim. I am Shafi Ahmad Zargar from Higher Secondary School Sanjipura for class 9th. Topic है linear equations. Sub topic है graph. Draw the graph of the following. A part है x plus ये है x plus y equal to 4. तो दूसरा पार्ट है इसका x minus y equal to 2. बेटा पहला हम मैंने ये कल आपको दिखाया है ये बकर बे थोड़ा बहुत यत रिपीट तो ये x plus y equal to 4 x equal to 4 minus y तिकैज ये y ये योर तोर ये बनिया माइनस बह कर बह पुट y is equal to 0 गोडनेथ कर बह y is equal to 0 यह मे तुम होमुत ओत्र पे बह मे असली हावन यह कित पठन तारो ग्राफस पे ये मे असली तुम हावन तो बह लिख पुट y is equal to 0 then x is equal to 4 minus 0 तिकैज y 0 4 minus 0 x is equal to 4 ठीक द्राव में x 4 y कोता द्राव y द्राव 0 ठीक है। तो दूसरा जो मैं आपको इधर दिखाने जा रहा हूँ दैट इज x is equal to 4 minus y put y is equal to 1 वकर y is equal to 1 then x is equal to 4 minus 1 then x is equal to 4 minus 1 that is 3 x is equal to 3 मैंने लिखा x 3 y कितना लिखा मैंने 1 तिकैज मैंने पुट y is equal to 1 किया है। अब मैं तीसरी इक्वेशन इसमें से ले लूँगा x is equal to 4 minus y बह दिम त्रीम वैल्यू अत पुट y is equal to 2 then x is equal to 4 minus 2 x is equal to 2 गो ये x is equal to 2 y ती बराबर 2 बना मे टेबल यह तुम रात होमुत यह ज्यादा अत वजाहत करने वनस में जरूरत की which में x is equal to 4 y is equal to 0 x is equal to 3 y is equal to 1 x is equal to 2 y is equal to 2 यो मे रात कापी पे मगर आज हा बह ग्राफस पे कित पे नीर ठीक मेरे पास एक ग्राफ कापी है जो मैंने लाई है मे उम्मीद तुम तमिस ग्राफ कापी तुम अनु पन ग्राफ कापी तो पन ग्राफ कापी खोलू तुम बनू योर कनुक शीट अत पे लिखुन ये इसी पर ये लिखना है यह हुत क्वेश्चन कापी पे लिखुन कि यह लिखुन ये पे कत पे ये पे योर कनकिस पे तो योर कनकिस पे बनाओ यम साइड किस पे बनाओ ग्राफ बह फिर वारुक यत लिख मे यह x is equal to 4 y is equal to 0 x is equal to 3 y is equal to 1 x is equal to 2 y is equal to 2 अम पत कर मे कम चूँकि मे गो गोडन्यू ग्राफ पेपर कागज वर्क खराब तवे पे मे वर्क फिर तो मे दिस एक्सिस x x डैश बे y एक्सिस यम दिस मे x एक्सिस तो y एक्सिस यह गछ बार याद थवन यम गछन इमी लाइन पेट दी मगर अम दी पेंसिल सतन यह गो यत तम रलन यत तम रलन यह गो 0 यत तम रलन यह गो 0 यह मे तुम रात वोनमुत यह गो यमुक प्लस साइड अके नम जाए लिख बह यह गो नमुक प्लस साइड यह गो नमुक माइनस साइड ठीक यह गो नमुक प्लस साइड वायुक यह गो नमुक माइनस साइड वायुक आप समझे मेरी बात यानी योर 0 पे योकुन यम गई प्लस वल 0 पे योकुन यम गई माइनस वल 0 पे योर कुन गई प्लस वाई वल 0 पे बोन कुन गई माइनस वाई वल चूँकि सारी पॉजिटिव इसलिए मे परेशानी कि बह निमक नीम लकट खान की तिकैज लकट खान नीव अगर तुम हेकू नित तुम नीव मगर बह निमक ये तम बड़ खान ताकि यह गि विजिबल वुचू चे x 4 y 0 बह गंजर बड़ खान यह गो 1 यह गो 2 यह गो 3 यह गो 4 गो x 4 y 0 गो एकीम जाए यम गई 4 खान यह गो y गो 0 आप समझे मेरी बात तो यह पॉइंटस लिख बह 4 0 ऐसे ब्रैकेट में लिखूंगा साल x 4 खान 1 2 3 तो 4 एक नम बड़ी खान असली नम निक मगर चूँकि यत यह कम पानस यह पत तुम यी न समझ तिथ पे कि तुम नीजो निकी बस तुम हावा बड़न खानन मज 1 2 3 तो 4 खान यह गो 0 ब्या निम 3 तो 1 x गई 3 यह गो 1 खान 2 खान 3 खान y गो 1 एक यह गो 3 1 आप समझे मेरी बात शाबाश यम गई 1 2 तो 3 खान यह गो 1 खान यह गो x 3 y गो 1 वार समझो यह गो x 4 तो 0 1 खान 2 खान 3 खान 4 खान तो 0 तिकैज x y 0 0 गो लाइन पे
0 گو بون کن کہ اگر مائنس وول آسہِ تیٚلہِ وسے بون کن 0 پٮ۪ٹھ یہ گو 3 تہٕ 1 یم گٔے 1 2 تہٕ 3 خانہٕ یہ گو 1 گٔے 3 تہٕ 1 سمجھ آ گئی پتہٕ گوٚو بیٛاکھ چھُ مےٚ نیُن 2 تہٕ 2 x گٔے 2 1 تہٕ 2 y گٔے 2 گٔے 1 تہٕ 2 أکہِ نِم جایہِ یہِ وٕچھِو یہِ کہِ نِم جایہِ یہِ گوٚو 2 2 تُہۍ وٕچھِو یِم آیہِ سیٚدِ سیوٚد یِم پویِنٹ ترٛےٚ کہِ دیکھو آ گئی نا یہ گو 2 تہٕ 2 3 تہٕ 1 یہ گو 4 تہٕ گۄڈنیُک گوٚو x دوٚیِم گوٚو y یہ گوٚو x دوٚیِم گوٚو y صرف چھِ گٔنٛزرٕنۍ یِم خان پتہٕ چھُ ترٛاوُن پویِنٹ مگر یہِ چھُ ترٛاوُن کارنرَس پٮ۪ٹھ اَمہِ پتہٕ اَنہٕ بہٕ سکیل لگاو بہٕ یِمن پویِنٹن پٮ۪ٹھ دیکھو کیسے یہِ اِکن یِمن پویِنٹن پٮ۪ٹھ ایک یِتھ پٲٹھۍ بس دِمہٕ بہٕ روٗل کیٛاہ دِمہٕ بہٕ یہِ روٗل یا تھاو بہٕ اَتھ پٮ۪ٹھ ایسے اور ماروں گا میں ادھر ایسے ایسے دیُتا سا مےٚ روٗل یِہوٚے کیٛاہ سا گٔے اَمیُک گرٛاف یَتھ کیٛاہ سا لیکھٕ بہٕ پٮ۪ٹھٕ کَنہِ کیٛاہ اوس کوسچن پٮ۪ٹھٕ کَنہِ اوس کوسچن x + y = 4 یہِ یَتھ لیکھٕ بہٕ x + y = 4 آپ کو سمجھ آ گئی تۄہہِ توٚرا فِکرِ کِتھ پٲٹھۍ بنوو مےٚ یہِ شاباش مےٚ نی مگر بٔڑۍ خانہٕ ییٚکیٛاہ یہِ نیوٗ مےٚ اکھ خانہٕ مُجرا یہِ نیوٗ مےٚ بیٛاکھ خانہٕ مُجرا یہِ نیوٗ مےٚ بیٛاکھ خانہٕ مُجرا یہِ نیوٗ مےٚ بیٛاکھ خانہٕ مُجرا تۄہہِ چھِ اصلی گٔنٛزرٕنۍ یہِ کہِ نٔمنی خانہٕ مگر چوٗنٛکہِ یہِ گٔے یَتھ گوٚژھ پِنسل یَتھ گژھِ پِنسل آسُن پِنسل تہِ کَرٕ ہا بہٕ ییٚتٮ۪تھ اِستعمال مگر تۄہہِ یی نہٕ یہِ بوزنَے تیٚلہِ کینٛہہ تَوَے کوٚر مےٚ بال پٮ۪ن اِستعمال تہٕ یُس یہِ لٔکیٖر گٔے یِہوٚے گوٚو اَمیُک گرٛاف کَمیُک گرٛاف x + y = 4 تو بیٹا اس طرح سے ہم نے اور کوسچن بھی کرنے ہیں بہاو تۄہہِ بیٛاکھ کوسچن تہِ وٕنکٮ۪نَس یہِ کیٛاہ ایکس بیٛاکھ سوال چھُ مےٚ تۄہہِ خٲطرٕ تھوٚومُت سُہ ہاو بہٕ تۄہہِ x - y = 1 x - y = 2 بہٕ لیکھٕ ییٚتٮ۪تھ x آپ دیکھو x - y = 2 اس کے لیے پہلے میں گراف ادھر بناؤں گا بہٕ بناو ییٚتٮ۪تھ یہِ ٹیبل نِمہٕ خٲطرٕ یہ گو ٹیبل نِمہٕ خٲطرٕ شاباش یہ گو x تو یہ گوس y گۄڈنِچ اِکویشن بناو بہٕ یتھ گۄڈنیُک ویلیوٗ دِمہٕ بہٕ یتھ آپ دیکھو دِس از x - y = 2 دین x = 2 + y ییٚلہِ یہِ ماینس y یور ترِ یہِ بنہِ پلس y وۄنۍ کر بہٕ گۄڈنیُک سٹارٹ پُٹ y = بہٕ نِمہٕ 0 y = 0 then x = شاباش this is 2 + 0 this is x = 2 گوٚو ییٚلہِ مےٚ y چھُ 0 x کوٗتاہ چھُ مےٚ 2 بہٕ لیکھٕ y یَس جایہِ 0 x جایہِ لیکھٕ بہٕ 2 یہِ گژھِ نہٕ اورٕ یور اگر یہِ اورٕ یور لیوٚکھ گرٛاف گژھِ غلط یہِ گژھِ x لیکھُن x کہِ لٲنہِ منٛز y لیکھُن y چہِ لٲنہِ منٛز یہِ گٔے گۄڈنِچ اِکویشن نمبر 2 بیٚیہِ لیکھٕ بہٕ یہِ x = 2 + y یہِ کیٛازِ یہِ y چھُ مےٚ یور توٚرمُت بہٕ ہٮ۪کہٕ ییٚتٮ۪تھ یہِ تہِ لیکھِتھ سیوٚدُے x - y = 2 دین x = 2 گوٚو 2 ییٚتی بیٚیہِ گوٚژھ y توٚر یور + y وۄنۍ کَرٕ بہٕ پُٹ y = 1 ییٚلہِ y چھُ 1 دین x = 2 + 1 دین x = 3 آپ سمجھ آ گئی x ہے 3 اور y = 1 آپ سمجھے میری بات میں نے ادھر لکھا x = 3 y = 1 تِکیٛازِ مےٚ درٛاو یعنی ییٚلہِ y چھُ 1 تیٚلہِ چھُ x 3 اَمہِ پتہٕ کَرٕ بہٕ وۄنۍ 3 آپ دیکھو میں اس کی تھرڈ کر لوں گا اب بہٕ لیکھٕ بیٚیہِ ییٚتٮ۪تھ x - y = 2 x = 2 + y بہٕ لیکھٕ پُٹ y = 2 then x = 2 + 2 x = 4 گوٚو when x = 4 then y = 2 then y = 2 یہِ گژھِ نہٕ اورٕ یور لیکھُن کینٛہہ بس یُتُے یوت چھُ وۄنۍ بنے ژےٚ ٹیبل گٔے ژےٚ دوٚیمہِ نِمہِ کوسچن خٲطرٕ تیار x - y یہِ لیکھٕ بہٕ یتھ پٮ۪ٹھٕ کَنہِ x - y = 2 گوٚو ییٚلہِ تہِ بہٕ یِم ویلیوٗز یِمن دِمہٕ یہِ لیفٹ ہینڈ سایڈ تہٕ رایٹ ہینڈ سایڈ سَمہِ برابر وٕچھِو کیٛازِ مےٚ کوٚر یہِ پرٛوٗو اگر بہٕ x نِمہٕ 2 y کوٗتاہ چھُ مےٚ نیُن 0 روٗد ییٚتہِ 2 = 2 اگر بہٕ x نِمہٕ 3 y چہِ جایہِ نِمہٕ بہٕ 1 3 والو 1 بنیٛاو 2 اگر بہٕ x نِمہٕ 4 y نِمہٕ بہٕ 2
ژورن والو یہ بنیو گو یم چھ تم ویلیوز یل میں ایکس مائنس وائی میں اکویشن کر یہ دراو میں یتت یہ تل بہ ان بہ یتت اکہ نم جائے چلو بھائی بہ کر یہ پہ کر بہ کوشش ایکس ٹو وائی زیرو اخ کھن زن وائی گو زیرو بیتی یت لکھ بہ 2 کاما 0 بہت دویم کوشچن کران یت پہ ٹھیک گراف میں یہ اصلی بناون ات بیاکھ نو وہ میں موبائل پتھر تھاون تمی موجوب چھس بہ دویم کوشچن یہ پہ تہ کران بیاکھ 3 تہ 1 یہ گو 1 2 3 یہ گوس 1 یہ کیا گو 3 تہ 1 یتی ٹھیک سا بیاکھ گئی 4 تہ 2 یہ گو 3 تہ 1 آو یہ یت دمو گول تھوڑا بہت کیا یہ آو دویمہ خاطر تہ بیاکھ گو 4 تہ 2 یہ گو 1 2 3 تہ 4 یہ گو 2 یہ گوس 1 تہ یہ یم جائے یہ گو 2 آو یہ یپر آو گراف اخ 2 3 تہ 1 یہ یم جائے آو یہ گراف یہ کھوت یپر یہاں سے نکلا یہ ایک بہو ات پی ایک ات پہ بنو یہ گراف ایکس مائنس وائی اکول ٹو 2 تو یہ بیٹا آپ کا گراف تیار ہو گیا بس میں آپ کا کوشچن کاٹتا ہوں کیونکہ یوت گھم نا پتہ اپلوڈ کی تو بہو تھی پتہ